پتہٕ چھُم فِکرِ تران۔ چشمن چھُ گژھان یا، اچھا، چشمن چھُ گژھان یامت جانانہٕ بُتھیُک ہاوس۔ یعنی محبوب تہٕ عاشق تھٲیِو درمیان۔ عاشقس چھُ محبوب سٕنٛدِس حُسنس پٮ۪ٹھ نظر۔ یُتھُے أمۍ سٕنٛز چشمن ہُنٛد ٹکراو چھُ گژھان أہٕنٛدِس بُتھِس کُن، اَتہِ چھِ ہاوس بڑان۔ پتہٕ چھُ اظہار کیٛاہ چھُ أمِس شخصس؟ شایدٕے چھُ دۄن ترٛٮ۪ن شٲعرن پتہٕ بیٚیہِ کٲنٛسہِ شٲعرس تیوٗتاہ ایکسپریشن طاقت۔ چشمن چھُ گژھان یامت جانانہٕ بُتھیُک ہاوس۔ پتہٕ کیٛاہ چھُ گژھان؟ مۄختس چھُ کران عنبر، مۄختس چھُ کران عنبر مستانہٕ دِلُک ماتم۔ یہِ کَتہِ گٔیَس؟ ماتم کیٛازِ کوٚرُن لفظ؟ یہِ چھُ ٹیٖچر، پتہٕ چھِ تُہۍ دَپان، یہِ چھُ پتہٕ سبق پرناوان۔ یعنی ییٚمہِ ساتہٕ نظر پٮ۪وان چھُس، یہِ چھُ مۄختن مالہٕ کران، مگر أمِس چھَس آسان پتہ کہِ مےٚ چھُنہٕ پاسِبل یہِ لَبُن کینٛہہ، یہِ چھُ ہاوسٕے یوت روزان۔ تَوَے چھُ ماتم کران۔ آسان چھُ صرف ہاوسٕے۔ پاسِبل چھُنہٕ یہِ گژھان۔ بیٛاکھ شعر تہِ پَرٕ بہٕ۔ یہِ شعر چھُ میانہِ خیالہٕ یِمن دۄن ترٛٮ۪ن، یِم زَن اَسہِ کٲشِر اعلیٰ شٲعری چھِ، اعلیٰ شٲعرن منٛز ییٚمہِ ساتہٕ تہِ کانٛہہ شٲعر، کانٛہہ شخص تۄہہِ منٛز، نقادو منٛز، کران چھُس گُزٲرِش، تۄہہِ پَزِ مثال أمِس صٲبَس ہیوٗ شعر شناس چھُ، شاہنواز رشیدَس ہیوٗ شخص چھُ ییٚتہِ، بیٚیہِ چھُس کرٛٹیٖک اگر تُہۍ ؤنِو، سُہ گوٚو برونٛٹھ کَنہِ چھُ بِہِتھ تُہُنٛد یہِ شوکت شفیع صٲب۔ پٔزۍ پٲٹھۍ شٲعری ہُنٛد کرٛٹیٖک۔ انگریزی منٛز لیکھان، وۄنۍ لیکھتو کٲشرِس منٛز تہِ۔ یہِ شعر بوٗزِو، شاہنواز صٲب۔ راتھ، یَس پٮ۪ٹھ، راتھ زُنہٕ گاش ووٚٹُم۔ شٲعر چھُنہٕ وَنان زُنہٕ گاش وُچھُم، مےٚ ہسا ووٚٹ یہِ۔ یہِ زَن چھُ پتھرِ پٮ۪ٹھ زُنہٕ گاش، تہٕ یِہوٚے چھُ وَٹان۔ راتھ زُنہٕ گاش ووٚٹُم، ٲدۍ سُہ تاپس ترٛووُم۔ راتس اوسُن تھوٚمُت بۄچھس منٛز، راتس اوسُن تھوٚمُت ہلمس منٛز، راتس اوسُن تھوٚمُت گرِ ژوٗرِ۔ تہٕ وٕچھان ٲسِم شایدٕے چھُ شٲعر کانٛہہ، یورٕ چھُنہٕ کانٛہہ، یَپٲرۍ چھُنہٕ یوٗتاہ بوٚڑ کانٛہہ شٲعر۔ شعرس منٛز ووٚن مےٚ سٲرسٕے کٔشیٖرِ منٛز بڑٮ۪ن منٛز دۄن ترٛٮ۪ن شٲعرن منٛز اکھ۔ راتھ زُنہٕ گاش ووٚٹُم، ٲدۍ سُہ تاپس ترٛووُم۔ تُہۍ وٕچھِو اِمیجِنیشن کیٛاہ چھِ یِوان۔ پتہٕ کیٛاہ چھُس؟ واے، واے چھُ اَتھس کران واے، یعنی افسوس۔ تعبیٖر پرٛژھان درٛاس تہٕ خوابٕے روو۔ کٔمِس؟ واے تعبیٖر پرٛژھان درٛاس خوابٕے روو۔ یعنی کَمیُک؟ یُس مےٚ راتھ یہِ زُنہٕ گاش ووٚٹھ، مےٚ کیٛازِ ووٚٹھ؟ زُنہٕ گاش کیٛاہ گوٚو؟ چھُ زیٖٹھ مٔتۍ دٔلیٖل۔ مگر مےٚ ہسا روز تَمہِ خوابُک تعبیٖر یُس مےٚ وُچھ۔ أمِس تَگہِ وَنُن، یہِ چھِ، یعنی گرٛیڈ پویٹری چھِ یِہوٚے۔ بیٛاکھ شعر پَرٕ بہٕ۔ أمِس اوس اَکھ اِمپاٹنٹ کَتھ نا، یہِ اوس پوٚرمُت لیوٚکھمُت، تہٕ اوس کَران زمان صٲب بیان۔ أمِس اوس نہٕ موتُک غم کینٛہہ۔ یِتھ کٔنۍ سانہِ صوٗفی شٲعری منٛز چھُ موتُک خوف۔ یعنی شیخ العالم چھُ وَنان، موت چھُے، موت چھُے ژٕ تیٚلہِ کوٚتُتھ ژےٚ زِ۔ مگر عازم اوس موتَس سۭتۍ مُقابلہٕ کٔرِتھ، دَپان اوس، زِندگی چھِ فاتح۔ یہِ اوس دَپان، موتَس کیٛاہ چھُ، کۄس فاتح سَپدان؟ زِندگی چھِ سَپدان۔ یہِ چھُنہٕ دوٚیِم کانٛہہ شعر اَسہِ ووٚنمُت اَمہِ طریٖقُک تصور، شعر بوٗزِو۔ ژٕ کٔرۍ زِ، زٕ پانٛژھ شےٚ شعر چھِ یِمن، ٹایم چھُنہٕ۔ ژٕ کٔرۍ زِ میانہِ جنوٗنُک، یہِ چھُ خۄدایَس وَنان، ژٕ کٔرۍ زِ میانہِ جنوٗنُک بدل سزا تجویٖز۔ مےٚ چھُ جنوٗن، بہٕ چھُس آدم، مےٚ چھِ اَمار تہِ، تِم چھِم غلط تہِ، تِم چھِم رٕتۍ تہِ۔ اَمارَن منٛز چھِ لَچھِ بٔدۍ چیٖز۔ ژٕ کٔرۍ زِ مےٚ، کیٛازِ اِنسانَس چھُ جنوٗنٕے یوت، أسۍ چھِ جنوٗنٕے یور آمٕتۍ۔ ژٕ کٔرۍ زِ میانہِ جنوٗنُک بدل سزا۔ تہِ کٔرۍ زِ نہٕ یُتھ آدمَس سۭتۍ کوٚرمُت چھُ فٲصلہٕ۔ تہِ کٔرۍ زِ نہٕ یِمَن مذہبی کِتابَن منٛز چھُ ژےٚ فٲصلہٕ کوٚرمُت، سزا کیُتھ دِمَے تَتہِ۔ قبرِ منٛز کیٛاہ کَرَے، جنتَس منٛز کیٛاہ کَرَے، یہِ چھُنہٕ مےٚ قبوٗل۔ عازم اوس، یہ پڑھا لکھا بندہ تھا، أمِس اوس فلسفہٕ اوس أمِس زیٖٹھ پیٚتِس پٮ۪ٹھ۔ مےٚ چھُ أمِس سۭتۍ سون کۄلگوم تہِ اوٚن، مےٚ چھُ أمِس سۭتۍ واریاہ ٹایم گُزورمُت۔ کیٛازِ؟ سُہ ووٚن بہٕ لاسٹَس پٮ۪ٹھ، ژٕ کٔرۍ زِ میانہِ جنوٗنُک بدل سزا تجویٖز، نہ کھٔژ مےٚ ٹارِ قیامت۔ مےٚ چھَنہٕ کھسان ٹارِ چٲنۍ قیامت کینٛہہ، پَتہٕ چھِ یِم کھوژان، مےٚ چھَنہٕ کھسان ٹارِ قیامت، نہ دوزخٕکۍ موکل۔ نہ کھٔژ مےٚ ٹارِ قیامت، نہ دوزخٕکۍ موکل۔ ییٚمِس شخصس یہِ آسہِ موتس مُتعلق تصور، سُہ چھُ زندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ، یہِ ہسا یہِ، دعویٰ دار۔ یہِ اوس اَسہِ۔ لاسٹ شعر بوزناو بہٕ، أمِس چھُ اکھ شعرا ووٚنمُت، یہِ چھُ اَسہِ سیلبسس منٛز، مےٚ چھُ پوٚرمُت یہِ اولہٕ جماعت، یعنی ایم اے لیولہِ پٮ۪ٹھ، بیٚیہِ چھُ پرنومُت رٲہی صٲبن یہِ شعر، اللہ تعالیٰ کٔرِنۍ تٔمِس تہِ مغفرت، سُہ اوس أمِس زبردست قدر کران، شوکت وارث صٲبَس چھِ پتہ، أسۍ ٲسۍ پران۔ یہِ ہسا یہِ، سُہ نہ سُہ راتھ۔ شعر بوٗزِو، أمِس کیٛاہ اوس لفظن ہُنٛد حظ تجرُبہٕ۔ شعر چھُ، یہِ ہسا یہِ، راتھ، یہِ ہسا یہِ، راتس اوس یِوان ہوا، اکھ پرٛٲنۍ چِٹھا چٲنۍ ییٚتٮ۪ن دارِ بٔرٕم راتھ۔ وٕچھ کیٛاہ چھُ محبت آسان۔ یعنی اَتہِ ٲس مےٚ چٲنۍ چِٹھی بَنیو میانہِ زندگی ہُنٛد سہارٕ۔ یہِ چھُ ہُمِس وَنان، زندگی بَنیو مےٚ سہارٕ، چھُ محبوب سٕنٛز چِٹھۍ وَنان۔ تِژھ تۭر یِوان ٲس زِ رَس چِٹھے رَگَن منٛز۔ بہٕ ہسا مَرٕ ہا۔ مگر پَتہٕ کیٛاہ کٔرٕم؟ چون اکھ خط، محبوبَس وَنان، چون اکھ خط کوٚرُم، پَتہٕ مورُم یہِ دارِ راتھ۔ سُے بَنے میانہِ زندگی ہُنٛد جواز بَنُن۔ یِتھِس شٲعرَس چھُ سون پٔزۍ کِنۍ، أسۍ چھِ کَران أمِس پٔزۍ کِنۍ، یہِ ہسا یہِ، أمۍ سٕنٛدِس عظمتُک اقرار یَتھ ٹیبلَس پٮ۪ٹھ۔ بیٚیہِ ییٚمہِ ساتہٕ اَسہِ اَکھ پروگرام کوٚر یَتھ ٹاوُن ہالَس منٛز، اَسہِ نہ ہُتھ ٹاوُن ہالَس منٛز حظ، سُہ اوس میٖر افروز صٲب، تِمَن چھِ ادبی تنظیٖم، تَمہِ دۄہ تہِ اوسُس بہٕ تِمَن، مےٚ بوٗز تَمہِ دۄہ تہِ عٲزم صٲبَس پٮ۪ٹھ، تَمہِ دۄہ کوٚر تِمَن وعدٕ کہِ عٲزم ہسا چھُ مےٚ تیُتھ ہیوٗ ٹوٹھ یُتھ مےٚ کٔشیٖرِ ہُنٛد، بہٕ وَنہٕ نہٕ پَنُن مول تہِ، تہِ چھُ گژھِ عجیٖبٕے باسان، مگر کٔشیٖرِ ہٕنٛدیو عظیٖم شٲعرو منٛز چھُ مےٚ اَکھ شٲعر باسان عٲزم۔ أمِس پٮ۪ٹھ کَرنوو اَسہِ مانوگرٛاف تہِ رقم، یُس یہِ گژھِ سُہ تیار، تَتھ چھُ نثار عٲزم صٲب لیکھان۔ تہٕ یعنی یہِ چھُ سانہِ عظمتُک وقار چھُ عٲزم، خاص کر تُہنٛدِ کالُک وقار چھُ عٲزم۔ تہٕ یِمن اوس تعلق، زمان صٲبن کرے کٲفی کوٗشِش، بہٕ کرٕ تقریر ختم۔ اَسہِ اوس ڈاکٹر، کیٛاہ چھُس ناو، پرے صٲب۔ سُہ اوس، تٔمۍ اوس اَتھ ریٖشمَس پٮ۪ٹھ کوٚرمُت PhD۔ یِمن سۭتۍ گوٚو تعلق، یِم ٲسۍ نا ڈایریکٹر۔ پَتہٕ اوس یِمن تیوٗت محبت اولاد سُنٛد تہٕ نیٚچوِس سُنٛد، تٔمِس تہٕ ییٚمِس، تٔتھۍ منٛز گوس بہٕ تہِ شٲمِل۔ تہٕ اللہ تعالیٰ کٔرِنۍ تِمن مغفرت، آمین۔ اَسہِ دِیِن پٔزی پٲٹھۍ یہِ توفیٖق کہِ أسۍ کَرون عٲزم ہمیشہِ ہمیشہِ خٲطرٕ یاد۔ تہٕ ٲخرس پٮ۪ٹھ کَرٕ بہٕ یِم زَن شبیٖر صٲب، مےٚ چھَنہٕ تِم بیٚیہِ ییٚمہِ تنظیٖمُک تہِ تہٕ اَمہِ یُس نا یِہُنٛد فیٖلِنٛگ چھِ، خاندان چھُ، یِہِنٛدۍ چھِ أسۍ پٔزۍ کِنۍ شُکُر گُزار۔ ہَتہِ لَٹہِ کیٛاہ ساسہِ لَٹہِ کہِ تۄہہِ کوٚروٕ اَسہِ تِتھ کٔنٮ۪تھ اَسہِ کٔر نا کوآپریشن کہِ أسۍ چھِ تُہُنٛد شُکُر گُزار۔ السلام علیکم۔